نمسکار، تُہۍ چھِو وٕچھان the right news تہٕ بہٕ چھَس سُمن بٹ۔ أزچہِ کٲشِرِ کتھِ باتھِ منٛز چھِ آمٕتۍ بیٚیہِ روہت جی۔ تۄہہِ چھو سارنٕے پَیی، ییٚلہِ تہِ روہت جی چھِ یِوان، تیٚلہِ چھِ کینٛہہ نتہٕ کینٛہہ خاص آسان۔ ؤلِو یِمن پرٛژھو کہِ آز کیٛاہ سنا خاص چھُ۔ نمسکار سُمن جی تہٕ بیٚیہِ سانٮ۪ن وٕچھن والٮ۪ن سارنٕے نمسکار۔ تۄہہِ چھو پتہ کہِ بہٕ چھُس یِوان کینٛہہ سپیشل کتھ ہٮ۪تھ۔ ییٚمہِ لٹہِ چھِ بڑٕ امپارٹنٹ ٹاپک یتھ پٮ۪ٹھ اَسہِ کتھ چھِ کرٕنۍ۔ کیٛاہ؟ تۄہہِ چھو پتہ؟ کیٛاہ؟ خاندرن منٛز ٲسۍ نا بڑٕ امپارٹنٹ مانان کہِ ترگہٕ چھُ لاگُن۔ واریاہ ضروٗری چھُ، ہاں۔ تہٕ دستار چھُ کیسری دستار لاگُن۔ یُس اَسہِ کٲشرٮ۪ن خاندرن منٛز چھُ شوٗب اَنان۔ شوٗب اَنان۔ مہراز چھُ باسان تَمے کیسری رنگ کہِ دستار سۭتۍ۔ کوٗتاہ امپارٹنٹ چھُ یہِ؟ واریاہ، واریاہ ضروٗری۔ مگر سُمن جی، بڑٕ افسوس گوٚو کہِ اوترے اوس أکِس جایہِ خاندر، تتہِ مہرا ہٹووُکھ دستار تہِ، کیسری دستار بدلہٕ لگووُکھ ریڈی میڈ وایٹ دستار۔ بیٚیہِ یُس زن أسۍ ترگہٕ چھِ ونان، ترگہٕ تہِ ٲس نہٕ کِہیٖنۍ، صرف ٲس منن مال کلس پٮ۪ٹھ۔ وۄنۍ کتھ ٲسٕس سُہ منن مال تہِ تھاوٕنی؟ وۄنۍ کتھ ٲسٕس تھاوٕنۍ منن مال؟ بڑٕ دُکھ چھُ گژھان کہِ یُس زن یہِ سون کلچرس منٛز أسۍ چھِ دۄہے محنت کران، یہِ کلچر پنُن برونٛٹھ پکناونہٕ خٲطرٕ چھِ أسۍ واریاہ محنت کران کہِ یِم چیٖز گژھن برونٛٹھ پکٕنۍ، مگر اتھ ہیوٚتُن الٹے گژھُن۔ یُس امہِ برونٛہہ اَسہِ ایپِسوڈ کریو، تتھ منٛز ونیو مےٚ کہِ اَسہِ ترٛوو، چلو، سورُے، دوٗتۍ ترٛٲو یا أسۍ چھِ لگاوان، سُہ لہنگا چھِ لگاوان، مگر ترگہٕ تُل نہٕ اَسہِ زانٛہہ۔ مگر راتہٕ پٮ۪ٹھ گوٚو بیٚیہِ افسوس، بڑٕ افسوسٕچ کتھ چھِ یہِ کہِ موٗڈ گوٚو واریاہ آف کہِ یتھ لیولس پٮ۪ٹھ وٲتۍ أسۍ کہِ اَسہِ نیوٗ ترگہٕ تہِ تُلِتھ خاندرس پٮ۪ٹھ۔ یوٗتاہ مہتو چھُ اتھ ترگس آسان، یوٗتاہ مہتو چھُ آسان، مگر یِژھ حالت گٔے کہِ آز چھُنہٕ ترگے کلس پٮ۪ٹھ۔ کِہیٖنۍ نہٕ۔ مہرنہِ ہٕنٛز شوٗب ٲس مےٚ باسان اَمہِ ترگہٕ سۭتی۔ مےٚ چھُنہٕ آز تام زٕہٕنۍ بوٗزمُت سُمن جی کہِ کانٛہہ تہِ بَٹہٕ خاندر آسہِ، چاہے تِم امریکہس منٛز تہِ کیٛازِ ٲسۍ نہٕ آسان، مگر تِمو اوس یہِ ترگہٕ تھوٚمُت ضروٗر۔ ترگہٕ ٲسۍ لگاوان۔ بے شک پرٛٲنِس ترگس منٛز تہٕ أزکِس ترگس منٛز چھِ آمٕژ واریاہ فرق۔ تُہۍ چھِو وٕچھان، برونٛہہ اوس ترگہٕ، تَتھ اوس نہٕ سُہ چمکیٖل ومکیٖل اوس نہٕ آسانٕے۔ آز چھِ یِم سُہ چمکیٖل پٔٹی ہِش لگاوان۔ ٹھیٖک چھُ، پٔٹی ٲسۍ لگاوان، مگر ترگہٕ تہِ اوس آسان۔ آز چھُنہٕ وۄنۍ کِہیٖنۍ تَتھ۔ أسۍ ہٮ۪کو نہٕ پننٮ۪ن درشکن سۭتۍ تِم فوٹو شیئر کٔرِتھ کینٛہہ، مگر اَسہِ چھِ تِم ثبوٗت موٗجوٗد کہِ کیٛاہ حالت گٔے۔ اور بیٚیہِ پتہٕ چھِ تِم ترٛاوان سوشل میٖڈیاہَس پٮ۪ٹھ تہِ۔ مطلب، کیٛاہ بُتھ ہٮ۪تھ چھِ تِم ترٛاوان سوشل میٖڈیاہَس پٮ۪ٹھ تِم فوٹو؟ اَسہِ چھِ یِوان وَننہٕ کہِ سُمن جی، اَسہِ ووٚن کینٛژو نفرو، پننہِ سماجٕکۍ نفر چھِ وَنان، ہے، تۄہہِ کوٚروٕ کٔشیٖرِ منٛز ترگہٕ پھیرن انٹروڈیوس، تۄہہِ کوٚروٕ ڈانسس منٛز انٹروڈیوس ترگہٕ پھیرن، تۄہہِ چھِو کٔشیٖرِ منٛز ڈانس کران ترگہٕ پھیرنس منٛز، وۄنۍ نہٕ تتہِ ساروی کرُن، وۄنۍ چھِ ونوُن چھِو تُہۍ کران ترگہٕ پھیرنس منٛز۔ اَسہِ کوٚرا یہِ غلط؟ اگر اَسہِ پنُن یہِ کلچر، یہِ ٹریڈِشن، یہِ پوشاک تھوٚو زِندٕ۔ بہٕ چھُس بار بار وَنان کہِ صرف زٕ ترٛےٚ چیٖز چھِ ییٚمہِ سۭتۍ سون کٲشِر کلچر چھُ زِندٕ۔ سُہ گوٚو سون کلچر، سٲنۍ لینگویج تہٕ سون کھٮ۪ن۔ بِلکُل۔ یِمن ترٛٮ۪ن چیٖزن سۭتۍ چھِ أسۍ زِندٕ، کٲشِر چھِ زِندٕ۔ وۄنۍ ییٚلہِ اَتھ منٛز یِمے چیٖز آیہِ کرنہٕ، اکھ اکھ چیٖز چھِ تُلان تہٕ یہِ روزِ کۭتِس کالس زِندٕ پتہٕ؟ بہٕ چھُس وَنان، یِمن چھُنہ تھوڑا بہت تہِ احساس کہِ کران کیٛاہ چھِ یِم؟ تہٕ أسۍ چھِ ترگٕچ کتھ تہِ وَنان، سۭتۍ یِتھ کٔنۍ تۄہہِ دستار ووٚنوٕ، دستار تہِ اوس تٔمۍ لگومُت بدل۔ وایٹ دستار۔ وایٹ دستار، ریڈی میڈ دستار وایٹ۔ سُہ تہِ تَتھ سُہ تیٖرٕ لگٲیِتھ پٮ۪ٹھ۔ ہتا کَتھ سُہ شوٗب ہے، سُہ کیسری رنگٕچ دستار اوس، پٮ۪ٹھٕ اوس آسان ٹیٚکہِ ہنا کٔرِتھ، پوٗرٕ کرشن بھگوان اوس باسان زن یہِ مہراز ییٚلہِ یِوان اوس۔ تہٕ بڑٕ دُکھ چھُ گژھان۔ مےٚ چھُ باسان کہِ أسۍ چھِ پننٮ۪ن درشکن رِکویسٹ کران کہِ اگر تُہنٛدِس سراونڈنگس منٛز چھِ یِم چیٖز گژھان، تُہۍ رُکٲیِو یِم۔ یہِ چھُنہٕ خٲلی، تۄہہِ ؤنِو وۄنۍ وۄمید فرض چھُ کہِ وۄمید چھُ یہِ کٲم کران، بیٚیہِ باقٕے چھُنہٕ کٲنٛسہِ کرُن۔ یہِ چھُو تۄہہِ کرُن سارنٕے، یہِ چھُ فرض۔ کیازِ کہِ اگر یِم چیٖز وارٕ وارٕ ختم گژھن، مگر خاندرس منٛز یہِ گژھُن، بہٕ گوٚوُس شاک۔ اَدٕ کیٛاہ گژھان یہِ چھُ؟ بہٕ وَنو پوٚز سُمن جی، مےٚ چھےٚ نیٚنٛدرٕے آمٕژ راتھ پٮ۪ٹھ۔ دُکھٕچ کَتھ یہِ چھِ۔ چھِنہ دُکھٕچ کَتھ؟ واریاہ دُکھٕچ کَتھ چھِ۔ تہٕ أسۍ گٔے تہٕ گٔے کۭتیاہ ایڈوانس؟ کوٗتاہ ایڈوانس؟ مطلب، ایڈوانس گژھُن گٔے الگ کَتھ۔ ایڈوانس چھُ جان اگر تُہۍ ایڈوانس گٔژھِو۔ مگر یہِ ما ترٛاوو؟ پَنُن روٹیٖنٕے کٔرِو ختم وارٕ وارٕ۔ بَڑٕ دُکھٕچ کَتھ چھِ یہِ۔ تہٕ تۄہہِ کیٛاہ چھُو وَنُن یَژھان سُمن جی، اگر بہٕ پرٛژھو وۄنۍ کہِ اگر بہٕ چھُس وَنان فیوٗچرَس منٛز تُہٕنٛدِ رِلیشنَس منٛز کانٛہہ آسہِ، تۄہہِ رُکٲوا تِمَن؟ رُکاو، کرو کوٗشِش رُکاونٕچ۔ پَتہٕ چھِ تِمَن پَنٕنۍ مرضی۔ یِتھ کٔنۍ اَسہِ گۄڈٕ تہِ ووٚن کہِ ترگہٕ چھِ سون مان تہٕ یزت۔ أسۍ ییٚلہِ گۄڈٕنیتھٕے یزت تُلو، یہِ چھِ أکِس زنانہِ ہُنٛد، وَنان چھِ، سایہِ ہیوٗ آسان۔ ییٚلہِ أسۍ گۄڈَے تُل سُہ سایہِ، پَتہٕ کیٛاہ روٗد اَتہِ؟ مےٚ ؤنۍتو اَکھ کَتھ۔ کیٛاہ؟ ترگہٕ کیٛازِ ٲسۍ لاگان؟ تۄہہِ چھُوا کینٛہہ اَتھ بارَس منٛز گیان کہِ یہِ ترگہٕ کیٛازِ ٲسۍ؟ ترگہٕ یِتھ کٔنۍ مےٚ ووٚن وۄنۍ تۄہہِ ووٚن پَتہٕ۔ ترگہٕ ٲسۍ لگاوان، گۄڈٕ ٲس سُہ پۄپھ ٲس یِوان، بِچٲر سُہ اوس ترگہٕ کَمہِ شوقہٕ سان لگاوان۔ کوٗتاہ یزت اوس تٔمِس پۄپھِ تہِ یِوان دِنہٕ تہٕ أمِس مہرنہِ تہِ یِوان دِنہٕ کہِ گۄڈٕنیتھٕے اوس کَلہٕ سُہ ڈَکان۔ یہِ چھُ یِہوٚے یزت پَنُن، یزت تھاوُن۔ بیٚیہِ وٕچھِو، ہر کانٛہہ فنکشن یُس سون اوس آسان، تَتھ اوس مطلب کینٛہہ مطلب آسان۔ ہنٛگتہٕ منٛگہٕ ما ٲسۍ یِم فنکشن آسان؟ دیوگون مہرِنۍ۔ یِتھ کٔنۍ دیوگنس پٮ۪ٹھ پۄپھ ٲس گۄڈٕنیتھٕے ٲسۍ لگاوان، تَمے وِزِ کلہٕ پوش ٲسۍ لگاوان۔ پتہٕ ییٚلہِ مہرازس ییٚمہِ دۄہ یُن اوس، تَمہِ دۄہ ٲس پتہٕ پۄپھ سُہ ترگہٕ ورگہٕ لگاوان۔ آ، مطلب، مےٚ چھُ پانہٕ یاد کہِ ییٚمہِ میانٮ۪ن سسٹرن تہِ اوس خانٛدر، کٲنٛسہِ اوس خانٛدر، صُبحٲے ٲسۍ تِم وۄتھان، ییٚمِس لگن اوس آسان، صُبحٲے ٲسۍ تِم تیٲری کران۔ تہٕ مگر یہِ کلہٕ پوش ووٚنوٕ نا تۄہہِ، ٲس گۄڈٕنیتھٕے لاگان دیوگُن پتہٕ۔ بیٚیہِ ٲسۍ یہِ لاگان، اَتھ ڈیٚجہٕ ہُر ٲسۍ لگاوان نٲرونس منٛز۔ نٲرونس منٛز ٲسۍ ڈیٚجہٕ ہُر لاگان، ٲسۍ نا یِم چیٖز کران۔ تہٕ یِم ٹریڈِشن ہیٚتِن وارٕ وارٕ، مطلب، ڈایلیوٗٹ گژھٕنۍ، یہِ چھُ بڑٕ مۄکلٲنی تہٕ وۄنۍ کیٛاہ کرو اَتھ؟ تہٕ مطلب، یہِ چھُ بڑٕ شاکِنگ، بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، یہِ چھُ بڑٕ شاکِنگ۔ تہٕ أسۍ چھِ رِکویسٹ کران سارنٕے وٕچھن والٮ۪ن کہِ please, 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 at least یِم چیٖز مت کٔرتو خراب۔ یہِ ماڈرنایزیشن چھُ ٹھیٖک، مگر یوٗتاہ مہٕ ماڈرن گٔژھِو کہِ پنٕنۍ یِم چیٖز کٔرِو ختم۔ پنُن کلچر چھُ بچاوُن، پنُن کٲشرٮ۪ن ہُنٛد، یِم تہِ اَسہِ کٲشِر یِم ضروٗری چیٖز چھِ، یِم چھِ رٔژھراوٕنۍ اَسہِ۔ یِم مہ تُلۍ تو یِتھ کٔنۍ جلدی تھوٚد کینٛہہ۔ وۄنۍ چھِ اکھ کتھ کہِ اگر أسۍ چھِ کانٛہہ چیٖز کران، لُکھ چھِ ونان، کینٛہہ لُکھ چھِ ونان، سٲری چھِنہٕ ونان کہِ تۄہہِ کیٛاہ، تۄہہِ کوٚروٕ وۄنۍ ڈانس تہِ ترگس تہٕ پھیرنس منٛز، یہِ کوٚروٕ غلط تۄہہِ۔ مگر تُہۍ ؤنِو، کوٗتاہ امپارٹنٹ اوس یہِ کرُن؟ واریاہ۔ آز اگر اَسہِ أکِس پروگرامس منٛز فرسٹ ٹایم انٹروڈیوس کوٚر کٔشیٖرِ منٛز، بہٕ وَنہٕ، تَمِکۍ آسَن ویٖڈیوز تہِ۔ امیت شاہ جی بُتھِ کَنۍ کوٚر اَسہِ پروگرام اَکھ، ییٚتہِ زَن پٔزۍ پٲٹھۍ گۄڈٕنِچہِ لَٹہِ امیت شاہ جی یَس تہِ لٔج پَتہ کہِ کٲشِر بَٹَس کیٛاہ اوس پوشاک آسان، کلچر کیٛاہ اوس آسان۔ تہٕ یِم چیٖز گژھن کنٹِنیو روزٕنۍ۔ اگرے أسی کَرو نہٕ یہِ، تیٚلہِ کُس کَرِ؟ تہٕ بیٚیہِ اَکہِ لَٹہِ چھِ أسۍ پنٛنٮ۪ن درشکن وٕچھن والٮ۪ن رِکویسٹ کران کہِ یِم چیٖز رُکٲیتو، یِم چیٖز مہ دیٖتو ختم گژھنہٕ۔ بہٕ چھُس شاکس منٛز، I am under shock right now، کہِ مطلب تٔمۍ مہرنہِ کِتھ پٲٹھۍ ٲس بِنا کلپوش یہِ ترگہٕ ٲس؟ یِتھ کٔنۍ تۄہہِ ووٚنوٕ کہِ فوٹوگراف ٲسۍ یِمن وٲتمٕتۍ، اَسہِ سرس ٲسۍ وٲتمٕتۍ فوٹوگراف، عجیٖبٕے باسے، سُہ باسے نہٕ تٔمِس، مہرنہِ شوٗب ٲسٕے نہٕ تَس۔ سُہ ما ٲس مہرِنۍ باسان؟ سُہ ما ٲس مہرِنۍ باسان؟ تہٕ وۄنۍ وٕچھو، تہٕ تُہُنٛد کیٛاہ آسہِ اَتھ بارَس منٛز وَنُن، ضروٗر کٔرۍزیو کمنٹ، ضروٗر لیکھزیو کہِ أسۍ چھا ٹھیٖک، أسۍ چھا ٹھیٖک وَنان کہِ أسۍ چھِ غلط وَنان، سُہ ؤنۍزیو ضروٗر۔ یہِ گژھِ ہا برونٛٹھ پَکُن، یِم چیٖز گژھن، یِم زَن یِم ایوایڈ چھِ کَران یِم چیٖز نٔو جنریشن، تہٕ یہِ گژھِ ہا ٹھیٖک گژھُن کِنہٕ نہ، یہِ چھُ تۄہہِ اَتھَس منٛز۔ بیٚیہِ وَنہٕ بہٕ روہِت جی ییٚتہِ گۄڈٕ کَتھ، یہِ کٔر اَسہِ ترگٕچ کَتھ تہٕ بیٚیہِ دَستارٕچ کَتھ۔ کینٛژھو ٲسۍ کمنٹ سیکشنَس منٛز لیوٗکھمُت کہِ مٲنٛزِ راتھ زَن چھِ آسان، تَتھ چھِکھ تھٲومٕتۍ ڈرٛٮ۪س کوڈ۔ لیوٚدُر اوس آسانٕے، ہلدی رسم، ہلدی رسم یُس نہٕ اَسہِ چھیی۔ بیٚیہِ ٲسۍ اَڑیو لیوٗکھمُت کہِ سفید ڈرٛٮ۪س ہسا چھِکھ تھٲومٕتۍ یا کرٛہٕنۍ ڈرٛٮ۪س۔ کرٛہُن ڈرٛٮ۪س لاگنٕے کوٗتاہ چھِ سانہِ منٛز یِوان بُرٕ ماننہٕ۔ بِلکُل، بِلکُل۔ سُہ کرٛہُن ڈرٛٮ۪س کیٛازِ چھِ تھاوان؟ پَزِ نا تھاوٕنۍ اَسہِ یِم ڈرٛٮ۪س؟ وۄنۍ ہٮ۪کن درشکٕے ؤنِتھ، کیٛازِ کہِ بہٕ ہٮ۪کہٕ نہٕ یوٗتاہ زیادٕ ڈیٖپ گٔژھِتھ کینٛہہ کہِ ہلدی رسم چھِ ویسے سُہ اوس نہٕ اَسہِ کٲشرٮ۪ن منٛز چھیی نہٕ۔ نہ۔ تہٕ مےٚ ؤنۍ تو اَکھ ہلدی رسم چھِ اپناوان یِم، مگر ترگہٕ تُلُکھ تھوٚد۔ آ، مطلب، اورُک چیٖز چھِ اپناوان، مگر پَنُن چیٖز چھِ ختم کران۔ تہٕ اَسہِ تہِ لوٚگ بَڑٕ بُرٕ، مےٚ چھُ باسان تۄہہِ تہِ آسیو بُرٕ لوٚگمُت یہِ، یِم چیٖز گژھن نہٕ گژھٕنۍ۔ اگر تۄہہِ باسان چھُو یہِ چھُ ٹھیٖک تہٕ اَسہِ ؤنۍزیو ضروٗر، کمنٹ کٔرۍزیو ضروٗر، اَسہِ کٔرۍزیو ضروٗر گایڈ کہِ أسۍ ما چھِ غلط وَنان۔ تہٕ وٕچھان روٗزِو the right news. دِیِو اِجازت۔ ویٖڈیو کٔرۍزیو ضروٗر شیئر، کمنٹ کٔرۍزیو ضروٗر یَتھ مُتعلِق اَسہِ کَتھ کٔر آزٕ، کیٛازِکہِ تُہٕنٛز راے زانٕنۍ چھِ اَسہِ خٲطرٕ بَڑٕ ضروٗری۔ دِیِو اِجازت، بیٚیہِ میلو تۄہہِ سۭتۍ۔ نمسکار۔